السلام علیکم وبرکاتہ ورحمۃ اللہ علیہ. آز ییٚمہِ ویٖڈیوُک مقصد چھُ کہِ یُس أسۍ وٕچھان چھِ روزمرہ مارکیٹَس منٛز کہِ ژوٗنٛٹھٮ۪ن ہُنٛد حال کیٛاہ چھُ. گرٛوَر چھُ واریاہ پریشان. أسۍ چھِ مٔنڈِیَن ہُنٛد حال تہِ وٕچھان کہِ یُس ژوٗنٛٹھیُک وٕنکیٚس عروٗج سیٖزَن اوس, سٲنۍ یِم باغوان حضرات یِم اَتھ ٹرٛیڈَس سۭتۍ وابستہٕ چھِ, اَتھ سنتَس سۭتۍ وابستہٕ چھِ, یِم ٲسۍ ہارویسٹ کَران یہِ ژوٗنٛٹھ, سوزان بیروٗنی مٔنڈِیَن منٛز, ییٚتہِ موقوٗل اَکھ معاوضہٕ اوس یِمَن میلان تہٕ یِم ٲسۍ پَنٕنۍ گَرٕ ہٮ۪کان چَلٲیِتھ. مگر بدقٕسمٔتی چھِ کینٛژھو دۄہو پٮ۪ٹھ چھُ ژوٗنٛٹھیُک باو سٮ۪ٹھاہ گِریومُت, ییٚمہِ سۭتۍ زَن اَتھ سنتَس سۭتۍ وابستہٕ گرٛوَر خۄدکٔشی کَرنَس پٮ۪ٹھ وٲتمٕتۍ چھِ. بہٕ چھُس پنٛنٮ۪ن کٔشیٖرِ ہِنٛدٮ۪ن بایَن, ماجٮ۪ن, بیٚنٮ۪ن, بُزرگَن أپیٖل کَران کہِ یُتھ تُہۍ بازرٕ آز کیلہٕ 2 ہَتھ رۄپیہِ دَرجَن یا 2.5 ہَتھ رۄپیہِ دَرجَن چھُو اَنان, سنٛگتر چھُو 2 ہَتھ رۄپیہِ گِران اَنان دَرجَن, دَچھ چھُو کھٮ۪وان 2-3 ہَتھ رۄپیہِ کِلوٗ, خۄدا را کینٛژھس ٹایمَس کٔرۍتو ژوٗنٛٹھیُک اِستعمال. ژوٗنٛٹھ چھُ تَمام مٮ۪وَن ہُنٛد بادشاہ. یہِ چھُ صحتَس خٲطرٕ ٹھیٖک, کٲفِیَن بٮ۪مارٮ۪ن خٲطرٕ تہِ چھُ یہِ بَڑٕ علاج. ژوٗنٛٹھیُک اِستعمال کٔرِو تاکہِ یِم یَتھ سنتَس سۭتۍ وابستہٕ چھِ یِمَن میلہِ اَکھ حوصلہٕ وٕنکٮ۪س. یُس یِمَن وٕنکٮ۪س کھسار چھُ, ییٚمہِ سۭتۍ بَڑٕ پریشان چھِ اَمہِ سنت سۭتۍ یِم وابستہٕ لُکھ چھِ, تِمَن ہیٚکِو وٕنکٮ۪س تُہۍ راحت بٔنِتھ. أتھۍ سۭتۍ سۭتۍ چھُس بہٕ اِنتِظامیہَس تہِ کَران پُرزور گُزٲرِش کہِ تِم وٕچھِن اَتھ پَسہِ منٛزٕر کَم حالات چھِ ییٚمہِ سۭتۍ یہِ یوٗت گِراوَٹ آیہِ. اگر گِراوَٹ گژھِ ہا مٮ۪وَس یِنۍ, سۄ گژھِ ہا کیلَن تہِ یِنۍ, سۄ گژھِ ہا سنٛگتَرَن تہِ یِنۍ, سۄ گژھِ ہا دَچھَن تہِ یِنۍ. ییٚلہِ زَن کہِ أسۍ وٕچھان چھِ یُس بیروٗنی رِیاستو پٮ۪ٹھ مٮ۪وٕ چھُ یِوان تَمیُک باو چھُ دۄہ کھۄتہٕ دۄہ بَڑان. یَتھ بَنسبَتہِ ژوٗنٛٹھ یُس مٮ۪وُک بادشاہ چھُ, اَمیُک باو چھُ آز شاید 10-15 رۄپیہِ تہِ چھُنہٕ کِلوَس یِوان کِہیٖنۍ. میٲنۍ گُزٲرِش چھِ گورنر اِنتِظامیہَس تہِ, میٲنۍ گُزٲرِش چھِ یُتھ اَتھ ڈِپاٹمنٹ وابستہٕ چھُ, ہاٹِکَلچَر ڈِپاٹمنٹ, یِم تُلِن کینٛہہ فروٗٹفُل سٹیپٕس تاکہِ یہِ گرٛوَر گژھِ نہٕ زیادٕ بُرباد کینٛہہ, یہِ گرٛوَر کَرِ نہٕ خۄدکٔشی کینٛہہ, یہِ گرٛوَر گژھِ نہٕ اُداس کینٛہہ, یہِ اِنڈَسٹِرٛی گژھِ نہٕ بُرباد کینٛہہ. اَتھ اِنڈَسٹِرٛی سۭتۍ چھِ وابستہٕ واریاہ لُکھ, چاہے کانٛہہ مٔزوٗر چھُ, کانٛہہ ٹرٛانَسپوٹَر چھُ, یا چاہے کانٛہہ پیسٹِسایڈ چھُ, کھادِ ڈیٖلَر چھِ, اَتھ سۭتۍ چھِ سٲری أسۍ وابستہٕ. یہِ پونٛسہٕ چھُ کُنہِ نَتہٕ کُنہِ رٔنٛگۍ روٹیٹ گژھان مارکیٹَس منٛز. میٲنۍ ٲخری گُزٲرِش چھِ کہِ یہِ ویٖڈیو کٔرِو زیادٕ زیادٕ شِیر, سو دیٹ یِم تہِ اَتھ سۭتۍ حُکام وابستہٕ چھِ تِم تُلن کینٛہہ سِٹیپ, سو دیٹ یہِ گرٛوَر ہٮ۪کون بَچٲوِتھ. ؤلِو أسۍ کَرو وعدٕ کہِ أسۍ تہِ کھٮ۪مو ژوٗنٛٹھۍ. یہِ بیروٗنی رِیاستہٕ پٮ۪ٹھ مٮ۪وٕ چھُ واتان, کینٛژھن دۄہَن ترٛٲیِو یہِ خۄدا را, کینٛژھن دۄہَن کٔرِو ییٚمِس گرٛوورَس تہِ سَپوٹ. یہِ چھِ ژوٗنٛٹھ ؤری کِس ؤریَس وۄپداوان چھُ, ییٚمۍ بَڑٕ محنت آسان کٔرمٕژ, ییٚمِس آش چھِ آسان کہِ میون گَرٕ تہِ پَکہِ أتھۍ پٮ۪ٹھ. دِیِو فیاض وَنِس اِجازت. اَسلامُ علیکُم.